یس آسُن، أکِس مُسلمانس آسُن تہٕ أکِس حنفی بریلویس آسُن انشاءاللہ۔ یہِ کٔرِن پننِس عقیدس انشاءاللہ رٲچھ۔ اُہُنٛد ایمان چھُ مضبوٗط اور اُہنٛدِس ایمانس چھِ پانے رٲچھ۔ ییٚلہِ عقیدے بگڑیو، ایمان چھُنہٕ کُنے لگان۔ بُنیاد چھُ میانہِ جوانا عقیدس پٮ۪ٹھ۔ عقیدہ پختہ ہوگا تو ایمان قابل قبول ہے، عقیدہ پختہ نہیں ہوگا تو زبان سے کلمہ کہنے کی کوئی حاجت نہیں رہتی ہے۔ تو اس لیے گۄڈٕ گژھِ انسانس عقیدے پختہ آسُن۔ گژھِ نا آسُن؟ ییٚلہِ عقیدٕ مضبوٗط چھُ، ایمان چھُ پانے مضبوٗط۔ ییٚلہِ عقیدے بگڑیو، ایمان چھُ تمہِ برونٛٹھٕے بگڑان۔ اوے کوٚر تاجدار علیہ الصلوۃ والسلامن بیان، الاسلام علانیۃ۔ حضور علیہ السلامن فرمو، یہ جو اسلام ہے، اسلام ظاہری چیز کا نام ہے۔ ہاں، اسلام ظاہری چیز کا نام۔ ٹوپی رکھنا، داڑھی رکھنا، سرما لگانا، چگا لگانا، یہ تو ظاہر ہے، لیکن اس کے پیچھے کیا ہے، یہ نہ آپ کو پتا ہے، نہ مجھے پتا ہے۔ پتا ہے؟ اس چگا کے پیچھے کیا ہے، آپ کو نہیں پتا۔ تو اس لیے حضور علیہ الصلوۃ والسلام نے فرمایا، الاسلام علانیۃ، اسلام نام ہے ظاہری چیز کا، لیکن والایمان فی القلب، ایمان جو ہوتا ہے نا، وہ دل میں ہوتا ہے۔ سبحان اللہ، بے شک۔ اس لیے کہتے ہیں نا، اقرار باللسان۔ تصدیق۔ تصدیق کس سے کرنی پڑتی ہے؟ زبان سے۔ دل سے۔ وتصدیق بالقلب۔ ہاں۔ اگر ڈی سی کے پاس جائیں گے، اس کو بولیں گے، ہمیں پرمیشن دیجیے، ہمیں اجتماع کرنا ہے، زبانی کہے گا، جاؤ کر لو۔ زبانی کہے گا یا کاغذ پہ لکھ دے گا، جاؤ کر لو۔ اس نے ایک کاغذ کا پنا بھر کے رکھا، جاؤ کوئی مسئلہ، لیکن سٹیمپ نہیں ڈالی۔ بے شک۔ سٹیمپ نہیں ڈالی۔ مہر نہیں ڈالی۔ ہم آئیں گے، وہ کل کو آئے گا، بولے گا، آپ کو اجازت کس نے دی؟ ارے سر، آپ نے دے دی۔ ذرا مجھے دکھاؤ کاغذ۔ جب کاغذ، اس کو تو میری مہر ہے ہی نہیں۔ بے شک۔ لکھا کس نے؟ اسی نے۔ لکھائی اس کی ہے، لیکن ویلیو کس چیز کا ہے؟ مہر کا۔ جب سٹیمپ ہی نہیں ہے تو مانے گا کون؟ تو اسی لیے مہر کی ضرورت ہونی پڑتی ہے۔ تو جب وہ مہر پڑتی ہے نا، وہ کس سے پڑتی ہے؟ دل سے۔ آقا نے فرمایا، اسلام ظاہری چیز ہے۔ ہاں، اسلام، قرآن تو پڑھتے ہوں گے، روزہ تو رکھتے ہوں گے، کلمہ تو بظاہر پڑھتے ہوں گے، لیکن جس چیز پہ ڈیپینڈ ہے، ہائے ہائے، یتھ چیزس پہ ڈیپینڈ چھُ، ہاں، یتھ چیزس پہ ڈیپینڈ چھُ، سُہ کُس چھُ؟ دل۔ وہ دل ہے۔ جب دل ہی گندا ہے، ہاں، جب دل ہی گندا ہے تو یہ ایمان رہے گا کہاں؟ اللہ قرآن مجید میں فرماتا ہے، رب کائنات چھُ قرآن مجیدس منٛز فرماوان، ومن الناس من یقول آمنا باللہ۔ اے میانہِ نبی علیہ الصلوۃ والسلام، یِم چھِ ونان، اسہِ اوٚن ایمان خدایس پٮ۪ٹھ، وبالیوم، بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ وۄنۍ کیٛاہ گژھِ ہا یِمن ونُن؟ یہی تو مومن ہے۔ وۄنۍ گژھِ ہا نا رب ونُن، یِمے چھِ مومن؟ کیٛازِ یِمو کوٚر اقرار، اسہِ اوٚن ایمان کس پٮ۪ٹھ؟ تُہۍ چھِوا سٲری ییٚتی؟ علامہ آ رہے ہیں انشاءاللہ، انہی کی زبانی آپ کو سننا ہے۔ مجھے پتا ہے صبح سے آپ انتظار کر رہے ہو، کرنا بھی ہوگا۔ بے شک، بے شک۔ کرنا بھی ہوگا۔ داؤدی۔ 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 ماشاء اللہ۔ تو اللہ پاک چھُ قرآن مجیدس منٛز کران بیان، ومن الناس من یقول آمنا باللہ۔ اے میانہِ نبی، یِم چھِ لوٗکھ یِم ونان، اسہِ اوٚن ایمان خدایس پٮ۪ٹھ تہِ، بیٚیہِ اوٚن ایمان ٲخرت کِس۔ تلا ؤنِو، بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ، لیکن قرآن مجید کران بیان، میرے نبی زبان پہ نہ جائیے، ان کے دل کی طرف دیکھیے۔ اللہ فرماتا ہے، وما هم بمؤمنین۔ اے میانہِ نبی، یِم چھِی نہٕ مومنٕے، یِم چھِی نہٕ ایمان وٲلی، یِم چھِ ظٲہِرس۔ ظٲہرس منٛز قرآن پران، لیکن أنٛدرٕ چھِ عداوت۔ یِم چھِ ظٲہرس منٛز قرآن پران، لیکن أنٛدرٕ چھُ بغض۔ یِم چھِ ظٲہرس منٛز ایمان ونان اسہِ اوٚن، مگر أنٛدرٕ چھِ یِمن پھٔلۍ دِلس۔ اللہ، اللہ، ٹٲٹھۍ نبیَن کوٚر بیان، "والایمان فی القلب"، دوٚپُن، ایمان چھُ کتہِ؟ تلا ؤنِو سٲری، ایمان چھُ کتہِ؟ دِلس منٛز۔ تو پتہ چلا، پہلے آپ کا دل پاک ہونا چاہیے، پہلے آپ کا وہ جسم کا ٹکڑا پاک ہونا چاہیے جس پہ بنیاد ہے۔ جب وہ دل ہی خراب ہے، جب اس دل میں حسد ہے، جب اس دل میں عداوت ہے، جب اس دل میں بغض ہے، تو پتہ چلا یہ ایمان رہے گا کہاں؟ تو یہ ایمان بیٹھنے کے لیے تیار ہی نہیں۔ میں نے کہا، مولا، اب یہ دل کیسا بننا پڑے گا؟ اب یہ دل کیسا سجانا پڑے گا؟ اب یہ دل کیسا سنورنا پڑے گا؟ تو آقا نے فرمایا، دل ہے وہ۔ اعلیٰ حضرت نے فرمایا، دل ہے وہ دل جو تیری یاد سے معمور رہا۔ اے دل ہے وہ دل، دل چھُ سُے یُس چٲنِس یادس منٛز معموٗر آسہِ میانہِ نبی، یُس وۄتھوُن تہِ ونان آسہِ نبی، یُس بیٚہوُن تہِ ونان آسہِ نبی، یُس شۄنٛگوُن تہِ ونان آسہِ نبی، یُس پکوُن تہِ ونان آسہِ نبی۔ تو وقت کیو میانیو جوانو، جب اس نبی کو دل میں بساؤ گے تو ایمان میں لذت پیدا ہو جائے گی، ایمان میں چاشنی پیدا ہو جائے گی، ایمان میں حلاوت پیدا ہو جائے گی، ایمان میں مزہ آئے گا۔ اسی لیے تو فاروق اعظم رضی اللہ تعالیٰ عنہ نبی پاک علیہ الصلوٰۃ والسلام سے چل رہے تھے، آقا کے ساتھ چل رہے تھے۔ آقا علیہ الصلوٰۃ والسلام چلتے چلتے ایک جگہ پہ پہنچ گئے۔ حضرت عمر رضی اللہ تعالیٰ عنہ، یِم چھِ نبی پاک علیہ الصلوٰۃ والسلام سۭتۍ۔ کرن عرض امام بخاری رحمۃ اللہ علیہ، بخاری شریف منٛز انن حدیث مبارک، كنا مع النبي صلى الله عليه وسلم وهو آخذ بيد عمر بن الخطاب رضي الله تعالى عنه۔ حضرت فاروق اعظم چھُ نبی پاکس سۭتۍ۔ فاروق اعظمن اوٚن حضور علیہ السلام ہُنٛد دست مبارک، یہِ روٚٹُن پننِس دست مبارکس منٛز۔ عرض کوٚرُن ٹٲٹھِس نبی علیہ السلامس، فقال له عمر يا رسول الله صلى الله عليه وسلم۔ حضرت فاروق اعظم نے عرض کی، اے میرے نبی، اے میرے مصطفیٰ، اے میرے آقا، میں بھی تو آپ سے محبت کر رہا ہوں، میں بھی تو آپ سے محبت کر رہا ہوں۔ آقا نے فرمایا، اے عمر، کتنی محبت کر رہے ہو، کتنی محبت کر رہے ہو؟ حضرت فاروق اعظم نے عرض کی، اے میرے نبی، لأنت أحب إلي من كل شيء۔ اے میانہِ نبی، مےٚ چھِ ژےٚ سۭتۍ محبت۔ دپان عمر، کتنی محبت ہے؟ دپان آقا، ہر اس چیز سے محبت کر رہا ہوں، ہر اس چیز سے آپ سے محبت کر رہا ہوں، جن چیزوں سے میں محبت کر رہا ہوں۔ اے آقا، لیکن اپنے نفس سے زیادہ محبت نہیں کرتا ہوں۔ فاروق اعظم نے کہا، آقا، میں آپ سے محبت کر رہا ہوں، کائنات کے ہر اس چیز سے جو اللہ نے پیدا فرمائی ہے، لیکن اپنے نفس سے زیادہ نہیں، اپنے نفس سے زیادہ نہیں۔ ٹٲٹھۍ نبیَن فرمونس، اے عمر، دپیاس، ولہٕ کینٛہہ چھُنہٕ پرواے، مےٚ تھٲیزِ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ۔ سبحان اللہ۔ ولہٕ ژٕ چھُکھ مےٚ سۭتۍ محبت کران، ٹھیٖک چھُ، مگر ژٕ تھٲیزِ مےٚ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ۔ لیکن نہیں، حدیث کے الفاظ سنو، میرے نبی نے فرمایا، إلا، أمۍ ووٚننس واپس، میانہِ نبی، إلا من نفسي، سوائے نہٕ پننہِ نفسہِ کھۄتہٕ۔ نبی پاکن فرمونس، فقال النبي صلى الله عليه وسلم، اے میانہِ عمر، اے میانہِ عمر رضی اللہ عنہ، گۄڈٕ بوز یہِ کُس عمر رضی اللہ عنہ، ییٚمِس تاجدارن دعا کوٚر پروردگار عالمین سٕنٛزِ بارگاہہِ منٛز۔ دوٚپُن، میانہِ خدایہِ، اسلامس دِ وسعت حضرت فاروق اعظم کے ایمان لانے سے۔ مٔنٛگِتھ ہیوٚت پروردگارن کٔمِس؟ مٔنٛگِتھ ہیوٚت رسول کریمن کٔمِس؟ ذاتِ پاک حضرت اللہ۔ اللہ سے مانگا حضرت عمر رضی اللہ تعالیٰ عنہ کو، اور میرے نبی نے فرمایا، اگر میرے بعد کوئی نبی ہوتا، کوئی اور نہیں، اے میرے نبی کون ہوتا؟ کہا، وہ میرا عمر ہوتا۔ سبحان اللہ۔ اب کتنی شان ہے، اب کتنا مقام ہے، اب کتنا مرتبہ ہے، اب کتنی بلندی ہے حضرت عمر رضی اللہ عنہ کو۔ لیکن یہوے عمر چھُ ونان، میانہِ نبی علیہ السلام، مےٚ حض چھُ ٹوٹھ ہر کُنہِ چیٖزٕ کھۄتہٕ، لیکن پننہِ زُو کھۄتہٕ چھَم نہٕ کینٛہہ۔ تہٕ نبیَن فرمونس اورٕ واپس، فقال النبی صلی اللہ علیہ وسلم، لا والذی نفسی بیدہ حتی اکون احب الیک من نفسک۔ اے عمر، قسم چھُم پروردگار عالمین سُنٛد، تب تک ایمان مکمل نہیں ہے جب تک اس نبی کو اپنے نفس سے بھی زیادہ محبت نہ کرو گے۔ نعرہ تکبیر، نعرہ رسالت، دارالعلوم صوت النبی، علماء اہل سنت۔ میرے جوانوں، میرے عزیزوں، میرے بزرگوں، اسی لیے تو امام نے کہا، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب محبوب و محب میں نہیں میرا تیرا۔ یا نبی چار کر اللہ چار، تلہ ون، یا نبی چار کر اللہ چار، دستگیری کریو گناہ گارن اللہ۔ پڑھو، پڑھو، درود پڑھو۔ اللہ وسلم علیک یا حبیب، خالق مالک ازل کوٚر، خالق مالک ازل کوٚر، تُل قلم مغفرت منگان صلی اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ تو پتہ چلا ایمان چھُ حضور علیہ السلام سۭتۍ محبت کرُن۔ ایمان کیٛاہ چھُ؟ حضورن سۭتۍ کیٛاہ کرُن؟ محبت۔ محبت کرُن۔ تاجدارس سۭتۍ کرُن محبت، یہی تو ایمان ہے۔ اب جو کسی سے محبت کرتا ہے نا، تو پھر وہ اس کو نقطہ نہیں ڈھونڈ رہا ہے۔ بے شک۔ نون میں نقطہ ڈھونڈنے کی ضرورت ہی نہیں ہے۔ بے شک، بے شک۔ وہ نہیں ڈھونڈتے ہیں، کیونکہ ان کو پتا ہے یہ مختار کل ہے۔ یہ نبی بنو خداین کیا؟ مختار کل۔ بنایا کس نے؟ اللہ نے۔ اب تو چوں اور چرا کیوں کر رہا ہے؟ اس کو بنانے والا خود خدا ہے۔ اللہ نے فرمایا، الرحمن علم القرآن۔ رحمان نے اپنے حبیب کو خود قرآن سکھایا۔ سبحان اللہ۔ وعلمک ما لم، اے میرے نبی، میں نے آپ کو وہ علم دیا ہے جو آپ جانتے ہی نہیں تھے۔ تو دینے والی ذات اللہ کی۔ اللہ ہے، عطا کرنے والی ذات اللہ ہے۔ تو اللہ نے دیا، کتنا دیا وہ کسی کو پتا نہیں۔ جب نبی علیہ السلام معراج پہ گئے، سبحان اللہ۔ کدھر؟ معراج۔ معراج پہ جب گئے تو آقا علیہ الصلوٰۃ والسلام نے فرمایا، رأیت ربی فی احسن صورۃ، میں نے اللہ کو اپنی صورت میں دیکھا ہے۔ کیسی صورت ہے وہ بہتر اللہ جانتا ہے۔ سبحان اللہ۔ کیسا ہے وہ اللہ بہتر جانتا ہے۔ تو آقا علیہ الصلوٰۃ والسلام نے فرمایا، میرے نبی علیہ السلام نے فرمایا، دوٚپُن، ییٚلہِ بہٕ معراجس کھوٚتُس، معراج چہِ رٲژ منٛز پروردگار عالمینن تُلۍ پنٕنۍ دستِ قدرت، یِم ترٲیِن میانٮ۪ن شانَے مبارکن پٮ۪ٹھ۔ اے میانہِ نبی علیہ الصلوٰۃ والسلام، امہِ سۭتۍ کیٛاہ گوٚو؟ تاجدار علیہ الصلوٰۃ والسلام نے فرمایا، جب اللہ نے اپنے دست قدرت میرے شانوں پہ رکھ دیے، آقا علیہ السلام نے فرمایا، جو کچھ زمینوں میں علم تھا، آسمانوں میں علم تھا، وہ سارا علم اللہ نے میرے سینے میں بھر دیا۔ وہ سارا علم اللہ نے میرے سینے میں بھر دیا۔ اے میرے جوانوں، میرے عزیزوں، اسی نبی سے جب محبت ہوتی ہے تو یہی ایمان ہے، اسی کو ایمان کہتے ہیں۔ تاجدار علیہ الصلوٰۃ والسلام مانُن، یہوے چھُ ایمان۔ حضورس سۭتۍ محبت کرُن، یہوے چھُ ایمان۔ نبی تاجدارس سۭتۍ تعلق بڑاوُن، یہوے چھُ ایمان۔ اللہ اللہ۔ اے وقت مۄختہٕ کیو میانیو عزیزو، میانیو جوانو، میانیو بزرگو تہٕ دوستو، توے کوٚر بیان اللہ تعالیٰ سٕنٛدۍ پاک نبی صلی اللہ علیہ وسلمن، دوٚپُن، اسلام چھُ ناو کتھ؟ ظٲہرس۔ تلہ ؤنِو سٲری۔ تُہۍ چھِوا سٲری یِکُنُے؟ تاجدارن فرمو، الاسلام علانیۃ، اسلام چھُ ناو ظٲہری پیو ناو اسلام، مگر ایمان کتہِ چھُ؟ ایمان چھُ کتہِ؟ وۄنۍ کیٛاہ چھُ کرُن پاک؟ دل۔ تلہ ؤنِو سٲری۔ وۄنۍ چھُنا میانہِ جوانا پاک دِلٕے کرُن؟ توے ووٚنُکھ، دل ہے وہ دل جو تیری یاد سے معمور گیا، دل ہے وہ دل جو تیری یاد سے معمور گیا، مگر سر ہے وہ سر جو تیرے قدم پہ قربان گیا۔ ہائے ہائے۔ توے آو حضرت سیدنا صدیق اکبر رضی اللہ عنہ پنُن نیٚچوٗ، دوٚپنس، بابہٕ میانہِ، اکہِ دۄہ اوسے بہٕ لڑان ابو جہل سٕنٛدِ طرفہٕ۔ دوٚپنس، ہاں میرے بیٹے، میں نے دیکھ لیا۔ دوٚپنس، بابا، تیری گردن میری تلوار کے نیچے آ گئی۔ دوٚپنس، بیٹے، میں نے وہ بھی دیکھ لیا۔ دوٚپنس، بابا، جب میں نے آپ کے چہرے کی طرف نظر دیکھی تو میں نے سوچا، آپ تو میرے بابا ہو۔ میں نے ایک دم سے تلوار اٹھائی، آپ کو باپ کا لحاظ کر کے چھوڑ دیا۔ حضرت ابو بکر صدیق نے فرمایا، کہا، بیٹے مبارک ہو، آپ نے تو باپ کا حق ادا کر ہی دیا ہے، لیکن سنو، اگر تم اس وقت میری تلوار کے نیچے آتے، پھر میں آپ کو دیکھتا، میں یہ خیال قطعاً نہیں کرتا تو میرا بیٹا ہے، میں یہی دیکھتا تو گستاخ نبی ہے، تیرا سر دھڑ سے جدا کر دیتا۔ سر ہے وہ سر، بولو، سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ دل ہے وہ دل، بولو، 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 دل ہے وہ دل، ہاں، دل ہے وہ دل۔ آقا نے فرمایا، ایمان چھُ میانہِ جوانا کتہِ؟ ؤنِو سٲری، ایمان چھُ کتہِ؟ ہتا وُنہِ ہا چھُ میون پیٖر اورٕ یِنَے۔ بہٕ تھاوٕ نا ایکٹیویٹ کٔرِتھ انشاءاللہ۔ تھاوٕ نا۔ ابھی آپ کو سننا ہے۔ بے شک۔ ابھی میرے مرشد کا آپ کو سننا ہے۔ تُہۍ گٔژھِو نہٕ سُست آسٕنۍ کینٛہہ۔ تُہۍ گٔژھِو آسٕنۍ کیٛاہ؟ فُل پاورس منٛز انشاءاللہ۔ تُہۍ گٔژھِو نہٕ تٔمِس دِنۍ تھکنُک ثبوت کینٛہہ کہِ أسۍ چھِ تھٔکمٕتۍ۔ نہ، نہ۔ اَسہِ ووتُے صُبحٲے 10 بجہِ پٮ۪ٹھ انتظار کران، ایسا نہیں، عاشق کبھی تھکتا نہیں۔ بے شک۔ ہائے ہائے، اتھ ووٚن علمدارن، دوٚپُن، لالچ قدر دُنگل زانے، پوٚش کیٛاہ زانے، سوٚتہِ پٮ۪ٹھ واتھ، مگر شمہٕچ قدر پوپُر زانے، مٔچھ کیٛاہ زانے۔ پوپرٕنۍ گژھ، مٔچھ کیٛاہ زانہِ پوپرٕنۍ گژھ۔ یہِ چھِ کٔمِس پتہ؟ أمسٕے عاشقس پتہ، أمسٕے لالس، یُس یہِ لال زانن وول چھُ آسان۔ بے شک۔ وۄنۍ کتہِ چھُ ایمان؟ دل میں۔ گۄڈٕ کیٛاہ چھُ پاک کرُن؟ یِم ٲسۍ نبی تاجدار پٔتۍ کِنۍ نماز پران، مگر دلس منٛز اوس حسد۔ یِم ٲسۍ حضور علیہ السلامس پٔتۍ کِنۍ اقتدا کران، مگر دلس منٛز اوس کیٛاہ؟ حسد، بغض، عداوت، کینہٕ۔ توے فرمووُکھ، "والایمان فی القلب"۔ ایمان کتہِ چھُ؟ دلس منٛز۔ پاک کیٛاہ چھُ کرُن؟ وۄنۍ ییٚلہِ دِل پاک گژھِ، تاجدار علیہ الصلوۃ والسلامن فرمو، دوٚپُن، دِلن چھُ لگان زنگار۔ ہاں، دِلن چھُ لگان زنگار۔ کِتھ پٲٹھۍ حض یا رسول اللہ صلی اللہ؟ دوٚپُن، یِتھ پٲٹھۍ ششتٕرس چھُ لگان۔ ہاں، یِتھ پٲٹھۍ ششتٕرس لگان، اگر نیٚبرٕ کنہِ تھاوہون، روٗد پیوس تہٕ کیٛاہ لٔجِس؟ زنگ لوٚگُس، کھَے لٔجِس۔ اہن حض، ٹاٹھہِ نبی، دِلس کِتھ پٲٹھۍ لگان؟ دوٚپُن، گۄناہ کوٚرُن تہٕ کھَے لٔجِس۔ بے حیٲیی کٔرٕن تہٕ کھَے لٔجِس، بدکٲری کٔرٕن تہٕ کھَے لٔجِس، شراب چیوٚن تہٕ زنا کوٚرُن تہٕ کھَے لٔجِس، زار گیُنٛدُن تہٕ کھَے لٔجِس۔ ییٚلہِ کھَے آلوٗد گوٚو، زنٛگ آلوٗد گوٚو، ٹٲٹھِس نبی علیہ السلامس کوٚرُکھ عرض، ٹاٹھہِ نبی، ییٚلہِ وۄنۍ یہِ کھَے دوٗر کرو، یہِ کَمہِ سۭتۍ گژھِ دوٗر؟ اے سانہِ محبوب، اگر یہِ زنگار دوٗر یژھو کرُن، تیٚلہِ ؤنۍتو یہِ زنگار کِتھ پٲٹھۍ گژھِ دوٗر؟ قرآن مجیدن کوٚر بیان، الا بذکر اللہ تطمئن القلوب۔ دوٚپُن، دلوں کو اگر زنگار دور کرنا ہے، اگر ژےٚ کھَے چھے دلس دوٗر کرٕنۍ، اہن میون رب تو کرے کیا؟ اللہ نے فرمایا، اللہ کا ذکر کرو تو زنگار دور ہو جائے گا۔ نعرہ تکبیر، نعرہ رسالت۔ اے میانیو دوستو تہٕ رفیقو، ؤلِو کٔرِو سودا جناب محمد رسول اللہ، کٔرِو نبی تاجدارس سۭتۍ سودا۔ ولا دیو یہِ صوت النبی دارالعلومس آلو ساتھ دیو سُہ۔ یا چھے تاجدار سٕنٛز آواز، ولا عبدالغنی صٲبا ونن ولی چھے نبی تاجدار سٕنٛز آواز۔ ولا رلاو اتھ پننہِ آواز سۭتۍ، پنٕنۍ آواز کر یہِ آواز بلند کرنٕچ کوٗشش، انشاءاللہ کامیٲبی میلی ییٚتہِ تہِ، وتہِ تہِ تہٕ تتہِ تہِ۔ کیازِ یُس تاجدار سُنٛد بنیو، سبحان اللہ۔ سُے بنیو کٔمۍ سُنٛد؟ ہاے ہاے ہاے۔ ژےٚ تہٕ مےٚ دپان نبی کیا کرِ؟ نبی کے چاہنے سے کچھ نہیں ہوتا، لیکن جو سنی بریلی ہوتا ہے وہ کہتا ہے نبی کے ہونے سے قبلہ بدل جاتا ہے۔ سبحان اللہ، سبحان اللہ۔ نبی کے چاہنے سے قبلہ بدل جاتا ہے۔ قبلہ بدل جاتا ہے۔ فلنولینک قبلة ترضاها۔ اے میرے نبی، رب چھُے دپان، پھر ژٕ تُکنُے روے، جہاں آپ کی مرضی ہے۔ سبحان اللہ۔ نبی کے چاہنے سے کیا ہوتا ہے؟ ہم کہتے ہیں نبی کے چاہنے سے سب کچھ ہوتا ہے۔ کچھ ہوتا ہے۔ سب کچھ ہوتا ہے۔ اگر نبی چاہے تو کچھ بھی ہو سکتا ہے۔ بے شک۔ کچھ بھی ہو سکتا ہے۔ لیکن اس کے لیے ایمان کی ضرورت ہے۔ بے شک۔ ایمان ابو بکر صدیق رضی اللہ عنہ کو تھا۔ آقا علیہ الصلوۃ والسلام پہ جب ایمان لائے تو ایمان لانے کے بعد جب آقا نے معراج کی تو ابو بکر کے پاس چلے آئے ابو جہل، ابو لہب، عتبہ، شیبہ، یہ تمام مشرکان مکہ آئے۔ انہوں نے ابو بکر کو کہا، آج تیرا نبی ایک انوکھی بات کہہ رہا ہے۔ کیا کہہ رہا ہے؟ وہ کہہ رہے ہیں، وہ فرما رہے ہیں، میں نے معراج کی۔ میں نے، اچھا، کہاں گئے؟ وہ کہتے ہیں، میں سدرۃ المنتہیٰ پہ چلا گیا۔ میں نے جنت بھی دیکھی، جہنم بھی دیکھی، مسجد اقصیٰ بھی دیکھی۔ وہ جو ہوائی پرواز تھا نا، اس پہ ان کو ڈاؤٹ نہیں تھا۔ ان کو یہ تھا کہ ہم تو مسجد اقصیٰ جایا کرتے ہیں، اس کو تو مہینے لگتے ہیں۔ یہ کہتا ہے، میں رات کے کم قلیل وقت میں آیا اور گیا، سب کچھ دیکھ کر آیا، یہ کیسے ممکن ہے؟ تو ابو بکر کے پاس جب گئے، ابو بکر نے کہا، کہنے والی ذات کون سی ہے؟ سبحان اللہ، بے شک۔ کہہ کون رہا ہے؟ سبحان اللہ۔ ابو جہل نے کہا، محمد بن عبداللہ کہہ رہے ہیں۔ ابو بکر نے کہا، اگر محمد بن عبداللہ کہہ رہے ہیں، میں رات کے کم قلیل حصے میں آیا اور گیا، تو اس کو بولو، ابو بکر کہتا ہے، اگر اس سے بھی کم وقت بولو گے تو میں ماننے کے لیے تیار ہوں۔ سبحان اللہ، سبحان۔ اگر اس سے بھی کم وقت میں بولیں گے تو میں اس کو بھی ماننے کے لیے تیار ہوں۔ تیار ہوں۔ کہا، ابو بکر کیوں؟ کیا دلیل نہیں چاہیے؟ کہا، عاشقوں کی دلیل نہیں ہوتی ہے، عاشقوں کو دلیل محمد رسول اللہ ہے۔ اس نے فرمایا، ہم نے مان لیا۔ میں نے تب مصطفیٰ پر ایمان لایا جب میرے نبی نے مجھ سے کہا، ابو بکر، اللہ ایک ہے، میں نے اللہ کو نہیں دیکھا، میں اللہ کو نہیں جانتا۔ جب مصطفیٰ کو تب مانا، اب انکار کرنے کی گنجائش نہیں ہے۔ سبحان اللہ۔ اسی لیے تو بریلی کے سرزمین سے امام احمد رضا پکار اٹھے، کہا، امام احمد رضا فاضل بریلی علیہ الرحمہ نے، اور کوئی غیب کیا؟ سبحان اللہ۔ تم سے نہاں ہو بلا، جب نہ خدا ہی چھپا، تم پہ کروڑوں درود۔ امام احمد رضا خان فاضل بریلی فرماتے ہیں، سب سے بڑا غیب اللہ ہے۔ جب آقا علیہ السلام نے خود فرمایا، رأیت ربی فی احسن صورۃ، میں نے مصطفیٰ کو اپنی صورت میں دیکھا ہے، سب سے بڑا غیب یہی ہے۔ امام نے کہا، اور کوئی غیب کیا؟ تم سے نہاں ہو بلا، جب نہ خدا ہی چھپا، تم پہ کروڑوں درود۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ آ جاؤ، امام احمد رضا سے ملو۔ امام احمد رضا خان فاضل بریلی کی اسٹڈی کرو، مطالعہ کرو، پھر دیکھو امام احمد رضا کس ذات کا نام۔ بے شک، بے شک، سبحان اللہ۔ نعرہ تکبیر۔ کس عاشق رسول کی ذات کا نام ہے۔ اللہ اکبر۔ مگر صوت الاولیاء چھُ تۄہہِ تام یہِ لۄکُٹ مۄکُٹ اکھ لٹریچر واتناوان۔ تاجدارن فرمو، الجنۃ تحت اقدام الامہات۔ ماجہِ ہٕنٛدٮ۪ن قدمن تل کنہِ چھُ جنت۔ کتہِ؟ تلا ؤنِو سٲری۔ ہتا ییٚتہِ صوت الاولیاء کانفرنس منٛز بیہن والیو، تلا ماجہِ تہِ کٔرِو خدمت، تلا مٲلِس تہِ کٔرِو خدمت، تلا رٔٹِو دامان یِمن ہُنٛد، متا دُکھٲیتو یِمن ہُنٛد دِل۔ رٹ پر یہِ کِتاب، کر مطالعہ ییٚمہِ کِتابہِ ہُنٛد، وٕچھ مٲلِس تہٕ ماجہِ ہٕنٛز عظمت کیٛاہ چھے۔ دوٚیِم کِتاب چھِ صدائے اولیاء، یتھ منٛز چھِ تمام ولی کاملینن ہٕنٛدۍ خدمات المعظمات، مناقب، انبیاء کرامن ہٕنٛدۍ خدمات المعظمات، تِہنٛدۍ مناقب، بیٚیہِ چھِ یتھ منٛز مولود غوثیہ، بیٚیہِ چھُ مولود مصطفیٰ جناب محمد رسول اللہ۔ تلہ تھاو پننٮ۪ن گرن منٛز دُکھ درد اور بیماریوں کا علاج، بڑ بہترین کتاب۔ یہِ تھٲیِو پننٮ۪ن گرن منٛز، یہِ لگِوٕ ضروٗرت انشاءاللہ۔ مروان اور یزید پر تحقیقی نظر۔ ییٚتہِ چھِ مروانس تہِ پران، ییٚتہِ چھِ یزیدس تہِ پران، چھُنا؟ مگر تحقیقی نظر کیٛاہ چھُ، کُس اوس مروان تہٕ کُس اوس یزید؟ تلہ پٔرِو یہِ کتاب۔ یہِ چھِ لیٚچھمٕژ سیکرٹری آف جموں و کشمیر صوت الاولیاء حضرت علامہ مولانا محمد یوسف بابا صٲب مدظلہ نورانی۔ یہِ تھٲیِو پننٮ۪ن گرن منٛز، یہِ لگِوٕ ضروٗرت انشاءاللہ۔ وۄنۍ کتہِ چھُ ایمان؟ وۄنۍ ؤنِو سٲری، وۄنۍ کتہِ چھُ ایمان؟ اگر دِلٕے بِگڑیو۔ اے، اگر مکانٕچ بُنیادٕے گِرے، مۄکلیو نہٕ حض؟ بُنیاد کتھ پٮ۪ٹھ؟ یہِ ییٚتہِ آسہِ، تہِ کتہِ نیرِ؟ یہِ ییٚتہِ آسہِ۔ یہِ یتھ دِلس منٛز آسہِ، تی چھُ نیران زبٲنۍ پٮ۪ٹھ۔ ییٚلہِ ییٚتہِ قرآن آسہِ، ییٚتہِ کیٛاہ نیرِ؟ ییٚلہِ ییٚتہِ عشق آسہِ، ییٚتہِ کیٛاہ نیرِ؟ ییٚلہِ ییٚتہِ بغض آسہِ، ییٚتہِ کیٛاہ نیرِ؟ ییٚتہِ چھُ محبتٕے یوت۔ ییٚتہِ چھِ أسۍ نالو دِوان، لولہٕ چانہِ چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدٕ، دیٖتاہ دیٖدار ولو، لولہٕ چانہِ چھُس بہٕ چھُس بہٕ بیمار۔ تلا ؤنِو سٲری۔ خستہٕ گوٚمُت زُو میون ژےٚ پیٲرۍ پیٲرۍ گوٚم زورٕ وار چون مار ولو۔ ییٖتاہ دیٖدن دِتہٕ دیٖدار ولو۔ گوٚم زورٕ وار چون مار ولو۔ ییٖتاہ ولو لولہٕ چانہِ چھُس بہٕ بیمار۔ لو ییٖتاہ دیٖدن دِتہٕ دیٖدار۔ لولہٕ کُے نار زورٕ وار پیٚترُن مےٚ پیوٚم۔ لولہٕ کُے نار زورٕ وار پیٚترُن مےٚ پیوٚم۔ ہوری تھوٚوتھم موٗرِ نار ولو۔ ییٖتاہ دیٖدن دِتہٕ آہورِ تھوٚوتھم موٗرِ نار ولو۔ ییٖتاہ دیٖدن دِتہٕ دیٖدار ولو۔ لولہٕ چانہِ چھُس بہٕ بیمار ولو۔ ییٖتاہ دیٖدار ولو۔ صبر و تاب کوتاہ مےٚ کرنُے پیوٚم۔ صبر و تاب کوتاہ مےٚ کرنُے پیوٚم۔ بر کوٚرتھم ٹوٹھ لۄکچار ولو۔ ییٖتاہ دیٖدار ولو۔ بر مےٚ کوٚرتھم ٹوٹھ لۄکچار ولو۔ ییٖتاہ دیٖدن دِتہٕ دیٖدار ولو۔ لولہٕ چانہِ چھُس بہٕ بیمار ولو۔ ییٖتاہ دیٖدن دِتہٕ دیٖدار ولو۔ لولہٕ چانہِ چھُس بہٕ بیمار ولو۔ ییٖتاہ دیٖدن دِتہٕ دیٖدار ولو۔ وۄنۍ کتہِ چھُ ایمان؟ دِلس منٛز۔ ییٚلہِ یہِ دِل پاک گژھِ، تِمو کیٛاہ ووٚن؟ ومن الناس من یقول آمنا باللہ۔ اے نبی، تِم لُکھ چھِ ونان، اسہِ اوٚن ایمان۔ یِم لُکھ چھِ ونان، کس پٮ۪ٹھ؟ بیٚیہِ کتھ پٮ۪ٹھ؟ ٲخرت کِس۔ خدا کیٛاہ ونان؟ وما ہم۔ کیٛازِ ووٚن اللہ تعالیٰ ہن وما ہم بمؤمنین؟ قرآن کران بیان، فی قلوبہم مرض۔ دود کتہِ چھُ؟ ہے کہ نہیں؟ آقا علیہ السلام نے فرمایا، ایمان کہاں پہ ہے؟ خدایَن فرموو، فی قلوبہم مرض۔ میرے نبی، یہ ایمان والے نہیں ہیں، کیونکہ ان کے دلوں میں مرض ہے۔ ان کے دلوں میں مرض بمعنی ان کے دل پاک نہیں ہیں، ان کے دلوں میں آپ کی حسد ہے، ان کے دلوں میں آپ کا بغض ہے، ان کے دلوں میں آپ کی عداوت ہے۔ جب تک یہ دل ان کے پاک نہیں ہو جاتے، تب تک یہ ایمان والے ہو ہی نہیں سکتے۔ چاہے کتنا بھی قرآن پڑھے، چاہے کتنی بھی نمازیں پڑھے، چاہے کتنے بھی حج کرے، یہ ایمان والے نہیں ہو سکتے۔ ایمان والا تو عثمان غنی نکلا۔ کیوں؟ ییٚلہِ صلح حدیبیہ پٮ۪ٹھ گوٚو مکہ معظمہ، اس کو بولا گیا، اے عثمان، آج آپ کے نبی کو طواف کرنے نہیں دیں گے، لیکن آپ کو کرنے دیں گے۔ آپ تو آ ہی گئے ہو، جاؤ، وہ مکہ ہے، کعبہ ہے، جا کے طواف کرو۔ عثمان غنی نے کہا، وہ طواف طواف ہی نہیں جس میں میرا نبی شامل نہ ہو۔ سبحان اللہ۔ کر سکتے تھے، لیکن نہیں کیا۔ کیوں؟ کہا، مصطفیٰ جس طواف میں شامل نہ ہو، وہ طواف طواف ہی نہیں۔ جس نماز میں مصطفیٰ کا خیال نہ ہو، وہ نماز نماز ہی نہیں۔ بے شک۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، عشق و محبت، عشق و محبت۔ حجر اسود نے کہا، حجر اسود سے عمر نے کہا، اے حجر اسود، آپ جنت کا پتھر ہو، مجھے پتا ہے، آپ کعبے کے دیوار میں چسپاں ہو، مجھے پتا ہے، لیکن فاروق اعظم، اس نسبت سے آپ کو بوسہ نہیں دیتا۔ اگر میں نے نبی کو تجھے بوسہ کرتے نہ دیکھا ہوتا تو فاروق اعظم تجھے کبھی بوسہ نہیں دیتا۔ سبحان اللہ۔ زندہ باد۔ دوٚپنس، اگر نہٕ بہٕ وٕچھٕ ہا نبی تاجدار ژےٚ کیٛاہ کران؟ فاروق اعظم تجھے کبھی بوسہ دیتا ہی نہیں، کیونکہ میرے نبی نے آپ کو بوسہ دیا ہے۔ عظمت ملی ہے تو نبی کے بوسے سے ملی ہے، وقار ملا ہے تو نبی کے بوسے سے ملا ہے، اے ہے شان ملی ہے تو نبی کے بوسے سے ملی ہے۔ ارے جوانو، آپ اسی نبی کے خلاف نکلے ہو، کیا بنے گا اس امت کا؟ قلم اٹھایا، لیکن نبی کے علم کے لیے کہا کہ اس کو یہاں پہ علم تھا، یہاں نہیں تھا، یہاں پہ جانتے تھے، یہاں نہیں جانتے تھے۔ یہ کیسی محبت ہے؟ یہ کیسی محبت ہے؟ محبت سیکھنی ہے تو بلال حبشی سے سیکھو، محبت سیکھنی ہے تو حضرت عثمان غنی سے سیکھو، محبت سیکھنی ہے تو حضرت ابو بکر، اے ہے، محبت سیکھنی ہے تو علی المرتضیٰ سے سیکھو، محبت سیکھنی ہے تو ربعی بن کعب سے سیکھو۔ آقا کہتے ہیں، جاؤ گھر جاؤ، باہر نکلتے تھے تو نبی کے دروازے پہ پہرا دیتے تھے۔ اندر سے نکلتے تھے، پتہٕ اوس نہٕ گرٕ گژھان کینٛہہ۔ أنٛدرٕ اوس نیران، نیٚبرٕ کنہِ اوس بیٚہوان دروازس پٮ۪ٹھ۔ حضور اوس آلو کران، یہِ اوس یکدم دروازٕ کھُلاوان۔ ژٕ کِتھ پٲٹھۍ چھُکھ یِوان یوٗت جلدی؟ دوٚپنس، تاجدار، میں تو گھر جاتا ہی نہیں۔ سبحان اللہ۔ بہٕ نَے چھُس نہٕ گرے گژھان یا رسول اللہ۔ ژٕ چھَم أنٛدرٕ ونان نیر گرٕ، بہٕ چھُس أنٛدرٕ نیران، مگر نیٚبرٕ کنہِ چھُسے دروازس پٮ۪ٹھ بیٚہوان۔ تاجدارن فرمونس، اے ربیع، سل، منٛگ کیٛاہ گژھی بہٕ دِمے۔ منٛگ کیٛاہ گژھی بہٕ دِمے۔ دوٚپنس، آقا، جنت چاہیے۔ نبی دپہس، اس کے بغیر کچھ مانگو، جنت میرے اختیار میں نہیں ہے۔ کہا، بس جنت چاہیے۔ اے میرے عزیزو، میرے جوانو، مصطفیٰ سے جڑ جاؤ، آقا سے جڑ جاؤ۔ یہی تعلیم چھُ صوت النبی ہٕچ تعلیم، یہی تعلیم چھُ صوت الاولی ہٕچ تعلیم۔ اس لیے یِم ادارٕ کٔرِوُکھ کامیاب۔ 5 منٹ اور، چونکہ اعجاز صاحب، اسہِ چھُ حضرت علامہ مولانا اعجاز احمد ہاشمی صٲب تشریف فرما، انشاءاللہ۔ دپان یِمن تہِ دِمو 5-10 منٹ، یوٗت کال سٲنۍ پیٖر مرشد واتن انشاءاللہ۔ تہٕ چونکہ 5 منٹ دپان بیٚیہِ، تہٕ اللہ تعالیٰ کرِ قبول انشاءاللہ۔ پروردگار کرِ یتھ جماعتس نارس گلزار۔ آمین۔ تہٕ چونکہ أسۍ چھِ واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ، ییٚتہِ چھِ بے اولاد واریاہ۔ پروردگار کٔرِن یِمن اولاد صالح عطا، رب کٔرِن یِمن اولاد نرینہ عطا۔ آمین یا اللہ۔ اللہ تعالیٰ ہٲیِن اسہِ قرآنُک بہار، آمین۔ دینُک بہار، آمین۔ اسلامُک بہار، آمین۔ اور یتھ جماعتس کٔرِن نارس گلزار۔ آمین یا اللہ۔ یِم یوٚت آے دوٗر و نزدیٖک پٮ۪ٹھ، پروردگارا، یِہُنٛد یوٚت یُن کر قبول۔ آمین۔ خدایا، یِہنٛزن نیک عرضین کر دستخط۔ آمین۔ یِہنٛدۍ نیک حاجات کر روا۔ آمین یا اللہ۔ یا اللہ، یِہنٛدۍ نیک مطالب کر روا۔ آمین۔ خدایا، منگان چھِ یِمو یتھ ادارس وُنیُک تام لول بوٚر قدمے درمے سخنے۔ مولا، یِہُنٛد یہِ لول برُن کر قبول۔ آمین۔ اے خدایا، یِہنٛدِس نارس تہِ کر گلزار۔ آمین یا اللہ۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، وما علينا إلا البلاغ المبين.